وُلو، وُلو، رحمان اَنو، یہِ کیٛازِ چھِکھ یہِ ژٕرٕ سٕنٛدۍ پٲٹھۍ یہِ دروازٕ ترٛاوان؟ یِم کیٛازِ چھِکھ یِم ژٕرٕ نظرِ دِوان؟ اَتو ژےٚ پتہ، مۄکھٕ چھِ شاید شیہلیمٕژ۔ مۄکھٕ تہِ چھِ شاید صحیح آرام۔ ہتو یُتھُے آرام کر تہٕ ژٕ تہِ۔ ہتو یِم چھا یِم مَچھِ آرام دِوان کرنہٕ؟ یُتھُے أچھ پٮ۪ٹھ أچھ چھِ پٮ۪وان، تیُتھُے چھِ گنٛگراے کران۔ لچھِ لٹہِ ووٚن مےٚ، لگی مےٚ اَن تہٕ مٔچھ دوا، مٔے دوا ہتہٕ بہٕ کیُتھ۔ تِم لٔگۍ مَچھِ تہِ مۄکلہِ، مٔے تہِ مۄکلِنۍ، مگر دوا اوٚنُتھ نہٕ ژےٚ کینٛہہ۔ ہتو ژےٚ چھے میٲنۍ فِکر، ییٚلہِ فِکر آسی، تیٚلے آسہِ ہتھ اوٚنمُت۔ اہنہِ مۄکھتہِ، یِمن مَچھن نہ چھُ دوا سۭتۍ گژھان، مَچھِ دوا سۭتۍ کِہیٖنۍ نہٕ۔ یِمے چھِ پرٛدیمژٕ مَچھِ پتہٕ آسان پتھ کُن، پرٛدیمٕتۍ مٔے۔ یِم کتہِ چھِ پتہٕ ماران امہِ دوا سۭتۍ؟ نَے پٔتمہِ ؤریہِ تیٚلہِ 4 ؤرین سُمبتھ دوا انیام سُہ زُرنووا۔ زُرنووے تہٕ یتھ گوٚو مَشنہِ منٛز مَزٕ۔ گٲنٛگراے کرن، ژٕ تہِ کرُکھ یورٕ گٲنٛگراے، یِم ژلن واپس۔ اتھ چھُنہٕ دوا ووا کٲم کران، مہ کرناو پونٛسہٕ پرٛٮ۪تھ ؤری ضایع۔ اہن، رۄپیہِ 10 ہے گژھِ نی خرٕچ، رۄپیہِ 10 ہے گژھِ نی خرٕچ۔ کتھ حالس انکھ، کتھو حالس انکھ؟ تو مے تسلی ہے چٲنۍ۔ تیٚلہِ کتھ آیاوکھ یور ژٕرٕ نظرِ دِنہِ؟ تہِ آیاوکھا یی وٕچھنہِ، یہِ مۄکھت وٕچھن، یہِ چھا زِندَے کِنہٕ یہِ شیہلے؟ بہٕ نا مَرے، بہٕ نا مَرے، فِکرِ ہاو تارے فِکرِ، ہن ہن گالے گۄڈٕ ادٕ گلہٕ پانہٕ۔ ژےٚ چھےٚ باسان مۄکھت مہ رِتھ کانٛہہ، مگر مَچھِ دوا اَن تہٕ مےٚ مہ دیُناو تہٕ یِمن مَچھِ تہِ۔ تو یہِ دِ نظر میٲنِس بٕتھِس کُن، مےٚ چھُ مَچھو اَمبار کوٚرمُت یَپٲرۍ، مےٚ کرٛیٚہنیر چھُ کھوٚتمُت وۄنۍ مَچھِ بیٚہہِ بیٚہہِ۔ اہنہِ، ژےٚ کتھ سَزُن رنٛگس، ژےٚ کتھٕے سَزُن رنٛگس، ژٕ یِتھ چھکھ تِتھ چھکھ تہٕ وۄنۍ کیٛاہ؟ ژےٚ بٕجرٕ کٮ۪ن ایامن منٛز چھکھ، ژےٚ وٕنکٮ۪ن شُرۍ واجنہِ زنان چھکھ۔ اہنہِ، بٕجرس منٛز تہٕ بٕتھِس چھےٚ سَزُن، مےٚ چھُ بٕتھِس گوٚمُت ہُس حسبِ حال تہٕ یُتھ۔ مَچھِ بیٚہن اتے، یِم کرن عٲش تہٕ آرام، ثواب ژور میلنی۔ اتھ منٛز کیٛاہ چھُ؟ وۄنۍ یہِ دوا چھککھ، یِمے مرن، یہِ تے چھُے گۄناہ۔ ژےٚ بٕجرس کُن چھکھ زیادٕ لمیمٕژ، ژٕ مۄیکھ وۄیکھ زن، اتھ تہِ زن ہیوٚتُے پروردگارن پگاہ حساب، ماران چھیکھ ہنٛگتہٕ منٛگس پٮ۪ٹھ۔ تہٕ نیر وۄنۍ، نیر وۄنۍ رحمان زنٛبا، ییٚتٮ۪ن وَنیو ژَلی خبر کیٛاہ پھِستُل نیٖرِتھ، خبر کیٛاہ فرٛاڈ وَنٮ۪کھ۔ وۄنۍ نہ چھِ کَتھٕے، ژٕ کیٛاہ کیٛاہ وَنٮ۪کھ؟ یہِ چھُے نہ رۄپیہِ 10 گژھنی نہ خرٕچ، اَمے موٗجوٗب چھُ کَران۔ دِیِو معٲفی تہٕ مےٚ ناو ضوٚرَتھٕے، نیٖرِو کٔرِو پَنُن کار، تُہۍ کَتھ مےٚ یِوان سَزنہِ یوٚتَن؟ نیر، نیر ییٚتٮ۪ن۔ اہنہِ اِقرا جانہٕ، أمِس پننہِ ماجہِ کٔرزِ ہنا نصیحت، دٔپزِہس ژےٚ تے پنٕنۍ کوٗر چھے، مہ آس أمِس نۄشہِ یِم حسبِ حال یِم پام پام کران۔ اہنہِ سُہ چھُنہٕ کٕہٕنۍ ییٚمِس نہٕ یہِ میون ووٚنمُت چھُ، مےٚ چھِ نۄش ہُس تہٕ مےٚ چھِ نۄش یِس تہٕ ییٖژ کٲم کٔرِتھ کرٛٲے چھَنہٕ مےٚ یہِ مُجرٲیی دِوان۔ یہِ حظ چھِ گۄناہ گٲری گژھان، تہٕ پگاہ چھُے ژےٚ تہِ بیٚیِس گرس گژھُن۔ پتہٕ یی پانس بٔنِتھ، أمِس ماجہِ سمجھاوِ وٕنکٮ۪س تہٕ أمِس ؤنِتھ۔ مےٚ نَے ژَلیو پتہٕ بد دُعا نیٖرِتھ تہٕ پتہٕ نَے لگہِ کُنے، نہ لگہِ یہِ موج، وٕچھ کٔرنَس بٮ۪مار دٲری، ہنٛگتہٕ منٛگ پیٚیہِ بٮ۪مار، ییٚلہِ یِمے کونٹر پھیل ٲسِس۔ ہتے ژےٚ کتھٕے لوگُتھ وۄنۍ اَسہِ زیادٕ ییٚتہِ ہاوُن تہٕ اَسہِ چھُنہٕ وُنیُک تام کوٚرمُتُے۔ ییٚلے کوٚرُتھ تیٚلے چھےٚ میٲنۍ موج وَنان، سۄ نَے چھےٚ ہنٛگتہٕ منٛگس پٮ۪ٹھ وَنان۔ وۄنۍ کیٛاہ بد دُعا کَرٮ۪کھ، کیٛاہ ہے بد دُعا کَرٮ۪کھ؟ بیٚیہِ چھکھ ییٚتہِ پٮ۪ٹھ کالۍ کَتھ تام آز کَتھ لاجمٕژ کَرنہِ۔ وُنہِ گٔیی ژےٚ 2 رٮ۪تھ سٲنِس، 3 رٮ۪تھ سٲنِس گَرَس منٛز۔ ژےٚ لاگیوتھ زَن چھکھ ؤری وادٕ تارَس چھِ گٔمٕتۍ سٲنِس یَتھ گَرَس منٛز، تِتھَے کٔنۍ چھکھ کَتھٕ کَران۔ اَہنہِ ییٚلہِ نہٕ کَرنٕے چھےٚ کینٛہہ، سۄ چھےٚ ہنٛگتہٕ منٛگَے وَنان۔ میٛٲنۍ موج نَے چھےٚ ہنٛگتہٕ منٛگَے کینٛہہ وَنان، اِلزام دِوان ہنٛگتہٕ منٛگَس پٮ۪ٹھ کٲنٛسہِ۔ ہَتے گۄڈٕ چھو تۄہہِ ہِشی کَتھا، ژٕ چھَکھ کوٗر تٔمِس، ژٕ تہِ چھَکھ تِژھٕے۔ ہَتے ژےٚ چھَکھ نَے سونٛچنٕے، ژےٚ چھُے ییٚتے بِہُن، ژےٚ چھُے مالِنۍ گَرے بِہُن، ژےٚ چھُے ٲخٕر وٲرِو گژھُن۔ تَتہِ زَن گژھی معموٗلی کینٛہہ، تَتہِ کوٗتاہ برداش کَرَکھ ژٕ؟ وَن کیٛاہ چھَس نہٕ کَرنٕے۔ گَرے کٲم سۄ تہِ چھَس کَران، گُہہ تام چھَس گانَس ژۄٹان، پرٛٮ۪تھ کینٛہہ چھَس کَران، أنٛدرٕ نیٚبرِم کٲم چھَس کَران، وۄنۍ کیٛاہ کَرَے بہٕ؟ اَہنہِ مےٚ کیٛاہ مِنت چھَکھا تھاوان؟ اَسہِ چھَکھا مِنت تھاوان؟ مِنت چھَکھا تھاوان؟ کَرٮ۪کھ نا، اَسہِ کَمہِ خٲطرٕ أنِکھ ژٕ یور؟ ییٚلہِ نہٕ کٲم کَرٮ۪کھ تہٕ تیٚلہِ کیٛاہ اَسہِ ییٚتہِ وٕچھنہِ چھَکھا أنمٕژ؟ ہمساین چھَکھا ہاونہِ أنمٕژ؟ رِشتہٕ دارَن أنکھے ہاونہِ کِنہٕ پانَس أنِکھ ہاونہِ؟ ییٚتہِ چھے کٲم کَرٕنۍ، ژےٚ کیٛازِ وَسی نہٕ بَستہٕ؟ انگریز باج چھے تَتہِ بَنیمٕژ، ییٚتہِ ما چھِ چَلان؟ یہِ چھے گرٛیٖسۍ، ییٚتہِ چھِنہٕ اَندَن وَندَن کینٛہہ، گام۔ ہتے ژٕ ٲسٕکھ بازرٕچ تہٕ سُہ گوٚو توٗرۍ۔ أسۍ چھِنہٕ مانان وانان کینٛہہ، یہِ کٲم چھے سۄ چھے سٲرٕے کَرٕنۍ۔ أسۍ کیٛاہ کَرو پَنٕنۍ کِنۍ؟ بہٕ تہِ چھَس کَران کٲم، بہٕ چھَس پَران تہِ، کٲم تہِ چھَسے کَران۔ موج میٛٲنۍ کیٛاہ کَرِ یِمَن پٔرِتھ؟ پٔرِتھ کیٛاہ کَرِ؟ یی سُہ ووت تٔمِس بٮ۪مار تہِ چھِ کَرِ تٔمِس برونٛٹھ کُن گژھان۔ یی نَس نہٕ کَتھ تہٕ تیٚلہِ کیٛاہ؟ ژٕ کَتہِ چھَکھ تٔمِس سَزان؟ اَگرے ژٕ سَنہِ ہَکھ تٔمِس، سُہ وَنہِ ہا یِم کَتھٕ، ژےٚ کَرے سَمجِتھٕے سۄ پَنٕنۍ موج۔ نَے، مےٚ دوٚپ، ژےٚ آسی تھوڑا عقل، ژٕ چھَکھ پَران کَران تہٕ ژےٚ آسی عقل، بیٚیہِ لۄکٹِس چھِ زیادَے پَہَن، مگر ہِشی کَتھا۔ ژےٚ چھے نہٕ کٕہٕنۍ فرقہ ورقہ، مگر ژٕ تہِ تٔمۍ سٕنٛدِ کھۄتہٕ بدتر۔ مےٚ آو نہٕ کانٛہہ فٲیدَے ژےٚ وَنُن۔ ہے، مےٚ دوٚپ، ژٕ سونٛچَکھ سَمجَکھ، مےٚ تہِ چھُ بیٚیِس گَرَس گژھُن، ژٕے سَمجھاوَن سۄ موج، ژٕ چھَس پنٛنہِ ڈَمبٕچ سَمجھ ما۔ اَہنہِ، ژٕ چھَکھ تَمہِ کھۄتہٕ بدتر۔ نَے ژےٚ کانسٹیبل درٛایَکھ ژٕ تہِ۔ مگر یہِ نَے گژھِ جان، اِقرا جانا، یہِ نَے گژھِ جان۔ اِقرا جانا، سمجھی، سمجھی، وٕنہِ تہِ حظ چھِ ہُم اَصٕل ہتا، وٕنہِ چھُے ٹایم، وٕنہِ چھُے موقعہٕ، خانٛدرے چھُ یِنہٕ وول۔ پَتَے پھیری، پَتہٕ پھیری۔ نۄشہِ نَے گژھِ یِژھ بے قدری کَرٕنۍ کینٛہہ۔ اَہنہِ، بہٕ تہِ چھَس کٲنٛسہِ ہِنٛز کوٗر۔ مےٚ تہِ ٲسِو تھوڑا تھاوان احساس وحساس، ٲسِو پننہِ جایہِ تھاوان، یہِ تہِ چھِ مٲلِس ماجہِ کٲنٛسہِ زامٕژ۔ بہٕ کیٛاہ پٔتھرِ چھَسا ہوٚتہِ پھٔٹمٕژ؟ اَہنہِ، پرٛٮ۪تھ کانٛہہ کٲم کٔرِتھ کرٛٲوِتھ چھُنہٕ تُہۍ مُجرٲیِتھ دِوان، بیٚیہِ چھُ آسان چانہِ ماجہِ، سُہ چھُنہٕ کٕہٕنۍ ییٚمِس نہٕ ووٚنمُت چھُن۔ أکِس أکِس چھُن ووٚنمُت، بیٚیہِ یوٚتام تہِ أمۍ کٔرۍ مےٚ تٲویٖز، أمۍ أنۍ مےٚ یِمَن ٲسۍ سموسَن منٛز تٲویٖز۔ تٔمۍ وَن، مےٚ اَنیٛا تٔمۍ سٕنٛدِ موٗجوٗب؟ اَہنہِ، یوٚتام نہٕ أنۍمٕتۍ آسٮ۪تھ، یوٚتام نہٕ أنۍمٕتۍ آسٮ۪تھ، تَنَے پٮ۪ٹھ کیٛازِ پیٚیہِ سٲنۍ موج بٮ۪مار زیادٕ زیادٕ؟ تَنَے پٮ۪ٹھ کیٛازِ کوٚرُن أمِس یُتھ حسبِ حال؟ اوٚنمُتُے چھُ تیٚلے، تیٚلے ووٚنُنی۔ اَہنہِ، کۄس کٲم چھَکھ کَران؟ وۄنۍ اگر کَران چھَکھ، اَسہِ چھَکھا مِنَتھ تھاوان؟ مِنَتھ چھَکھَے تھاوان؟ تیٖژ کٲم کٔرِتھ تہِ چھُے ژےٚ ماجہِ واتُن۔ ژےٚ چھُے أمِس ہٮ۪س تھاوُن، یہِ بٮ۪مار چھُ، أمِس چھِ ژوٚٹ اَنٕنۍ، چاے نِنۍ برونٛٹھ کُن، بَتہٕ پھوٚل نیُن برونٛٹھ کُن، وۄتھُن کَرنہٕ وِزِ أمِس آلو کَرُن، گَڑِ گَڑِ وِزِ وِزِ آلو کَرُن، تیٚلے وَنہِ ہا یہِ چٲنی دٕرٕے۔ تَتھ برعکس ییٚلہِ نہٕ پرٛژھتَسٕے، تیٚلہِ کیٛاہ وَنی؟ تیٚلہِ کیٛاہ وَنی؟ بیٚیہِ کیٛاہ ژٕ چھَکھ مےٚ آمٕژ سَمجھاونہِ، موج سَمجھاوُن؟ ہَتَے سۄ چھِ تیٚلہِ تہِ موج، موجی سَمجھایہِ کورِ، کِنہٕ کورِ سَمجھایہِ ماجہِ؟ ژٕ چھَکھ ییٚتہِ پٮ۪ٹھ کٲلۍ کٮ۪تھ تانَس کَتھ کَران، اُہ، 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 یہِ نہ چھُے جان گژھان، بُشرا جانا، یہِ نہ چھُے جان گژھان۔ ہَتَے اَسہِ اَنیکھ ژٕ، مےٚ اَسہِ دوٚپ کامہِ ژورَن لَگٮ۪کھ ییٚتٮ۪ن، ٹَکھ دِیَکھ، مگر کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ۔ ہتے تُہۍ چھِو سٲری ہی، تُہۍ چھِو سٲری ہی۔ اِقرا جانے، تۄہہِ نہ چھو أکِس بٲژَس فرق۔ اَنے مےٚ چھُ خاندار، تٔمِس چھُس کینٛہہ وَنان تہٕ سُہ تہِ چھُ تی وَنان، سُہ تہِ چھُ بکواسٕے اورکُے یوت وَنان۔ وۄنۍ سَمجھاوان تہٕ سَمجھاوان کُس؟ تۄہہِ ہیرٕ باب چھُم چون یہِ مول ہِشی کَتھا۔ أمِس تہِ چھَنہٕ کانٛہہ فرقٕے، تۄہہِ نَے چھُو زَن سَمجھی تَران میون ییٖژ کٲم کٔرِتھ تہِ چھُ تۄہہِ أتھی زَن یِوان۔ وۄنۍ کٔمِس خۄدایَس وَنہٕ بہٕ؟ تَلَے پَتَے چھِ وَنان نۄشہِ چھِ خراب، یہِ نہٕ سونٛچنٕے دۄدٕ۔ اچھا وۄنۍ چھُ مےٚ تہِ تھوڑا خطا، چانہِ ماجہِ چھُنہٕ تیٚلہِ کِہیٖنۍ، چون گَرٕ چھا تی؟ نہ، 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 میٛٲنۍ ماجہِ چھِی نہٕ ٲٹرَس خطا آسان، تٔمِس چھُنہٕ پیوٗنٛت خطا۔ بہٕ کیٛازِ کھالے پنٛنہِ ماجہِ خطا؟ تٔمِس نَے چھُ آسنٕے۔ وَن سا کر کینٛہہ ووٚنی مےٚ وَن تہٕ۔ اگرے کٲم کَرِہَس نہٕ، تیٚلہِ چھے وَنان، سُہ چھُے حق۔ باقٕے ٹایمہٕ کیٛاہ ووٚنُے ژےٚ میٛانہِ ماجہِ؟ ہُکہٕ بَڑِ کٔرنٕے آسان کَتھ، سیوٚد سیوٚل کٔرنٕے نصیحت تہٕ یہِ شوٗبہِ، یہِ شوٗبی نہٕ۔ تیٚلہِ تہِ چھَکھ ژٕ اورُک یورکُے وَنان۔ ژےٚ آسہِ نہ پَنٕنۍ کِنۍ وۄنۍ نیٚبٕرۍ کِنۍ تہِ آسٮ۪تھ ژےٚ تہِ ووٚنمُت دَہَن، وۄنۍ تِم زَن چھِ اَسہِ بوٚہڑَن وَننَس۔ ییٚمہِ حال ژےٚ مےٚ لوگُتھ وَنُن، اَمہِ حِساب آسٮ۪تھ ژےٚ تِمَن تہِ ووٚنمُت۔ ہَتٕے ناے اِقری، ناے، یہِ ناے چھِ مےٚ ناے چھُ یہِ عادت، اَسہِ ناے چھُ یہِ عادت۔ یہِ حظ چھُو تۄہہِ عادت چانہِ ماجہِ، ییٚمۍ سٲرسٕے گامَس چھُ ووٚنمُت، مےٚ چھِ نۄش یِژھ، مےٚ چھِ نۄش یِژھ۔ تٔمۍ کٔرۍ مےٚ تٲویٖز تام، بہٕ کٔرٕس نۄشے پھینٛٹ۔ مےٚ چھِ نۄش خراب، مےٚ چھِ نۄش یِژھ، سۄ چھَنہٕ گَرِچ کٲمٕے کَران۔ وَلَے وۄنۍ یہِ ٹھیٖک باسہِ تہٕ مگر مےٚ اوس بَروسہٕ، مےٚ دوٚپ ژٕ وَنہِ ہَس۔ وۄنۍ اگر ٹھیٖک باسی تہٕ ؤنۍزٮ۪س۔ تہٕ وَنہِ ہَس نہٕ تہٕ سُہ تہِ چھُے پانسٕے تام۔ وَلَے بہٕ چھَس کَران کٲم، بہٕ کَرٕ روزٕ تہِ کَران۔ پَتہٕ چھُو تۄہہِ پانَس تام، تُہۍ مٔنٛجرٲیِتھ دیٖوا یا نہ دیٖوا۔ رٔٹۍ تو، یہِ گٔے تُہٕنٛز بجلی بِل۔ مےٚ باسان، تۄہہِ چھُو پٔتمہِ رٮ۪تُک تہِ یَتھ بقایا۔